تاجدار، یہِ عرق کمہِ آیہِ آسہِ؟ دوٚپُن، یہِ نہ آسہِ نہٕ ییٚمہِ دُنیاہُک عرق کینٛہہ۔ مےٚ دوٚپ، میانہِ نبی، یہِ کمہِ آیہِ آسہِ یہِ عرق؟ فرمووُکھ، یہِ عرق آسہِ گرٛٮ۪کوُن عرق، یہِ عرق آسہِ بڑٕ خطرناک۔ ییٚمِس یہِ عرق یی، اللہ اللہ، تٔمِس وسہِ امہِ عرقہٕ سۭتۍ مسلہٕ بۄن، یہِ گژھِ بۄنہٕ کنہِ زٔمیٖنس پٮ۪ٹھ جمع، اتھ جسمس پٮ۪ٹھ روزن أڈجہِ یاژٕ۔ یہِ دپہِ، میانہِ خدایہِ، مےٚ کڑ تہٕ ییٚمہِ عذاب منٛز نٮ۪بر۔ اے میانہِ رۄبہٕ، مےٚ کڑ تہٕ ییٚمہِ عذاب منٛز نٮ۪بر۔ رۄب دپہِ، ژٕ گوٚکھ سُے انسان، ییٚمۍ نہٕ میٲنِس کلامس پٮ۪ٹھ عمل کٔر، ییٚمۍ نہٕ قرآنِ مجیدس پٮ۪ٹھ عمل کٔر۔ مےٚ ونیمے، ولا تقربوا الزنا انه كان فاحشة وساء سبيلا۔ مےٚ دپیمے، یوٚت نہٕ اتھ گۄناہ گٲری قریب گژھکھ، مگر ژٕ ہا گوٚکھ، ژےٚ نا مونُتھ نہٕ أمِس پروردگارس۔ رۄب چھُے دپان، مےٚ دپیمے، حافظوا علی الصلوات، حفاظت کر نمازن، مگر ژےٚ نا کٔرٕتھ نہٕ میانہِ جوانا، میانہِ عزیزا، میانہِ بایا۔ قرآنِ مجیدا کرن۔ حضرت علامہ و مولانا مفتی محمد الفت مصباحی مد ظلہ نورانی و عزیزم محترم مقام محترم مولانا محمد شبیر بابا صاحب قبلہ و دیگر ائمہ حضرات، خطبا حضرات، دور و نزدیک سے آئے ہوئے اللہ کے بندو، حضور علیہ الصلوۃ والسلام سٕنٛدیو امتیو تہٕ عاشقو، پردہ نشین اسلامی ماجو تہٕ بیٚنیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ جزاکم اللہ خیرا وجزاکم اللہ احسن الجزا فی الدارین۔ نحمده ونصلی ونسلم علی رسوله الکریم، اما بعد، فاعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، ان اکرمکم عند اللہ اتقاکم۔ وقال اللہ تبارک فی الکلام المجید والفرقان الحمید فی شان حبیبہ الکریم، ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ لولہٕ چانہِ چھُس بہٕ بیمار ولو، ییٖتاہ دیٖدٕ، دیٖتاہ دیٖدار ولو۔ لولہٕ چانہِ چھُس بہٕ بیمار ولو، ییٖتاہ دیٖدٕ، دیٖتاہ دیٖدار ولو۔ خستہٕ گوٚمُت۔ شفا۔ اے میانہِ خدا، یہِ کر مرض دارن مرضن شفا۔ یا اللہ، یِم اتھ دٲرِتھ چھِ بیمار، یِمن کر شفا۔ یِم گرن منٛز بیمار، تِمن شفا۔ یا میانہِ ربا، ماجو بیٚنیو منٛز یِم بیمار، تِمن شفا۔ کریما، یِمو یتھ محفل لول بوٚر، یِہنٛدِ خانہ آباد۔ ربا، منگان چھِ یِم علماء تھاوُکھ سلامت، یِم میٲنۍ یار دوست رفیق تھاوُکھ سلامت۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين۔ معزز و مکرمین سامعین، نوجوان ساتھیو، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ یتھ بستی اندر، یتھ سرزمین پٮ۪ٹھ یہِ عظیم الشان شان صحابہ کانفرنس منعقد کرنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ عزیزو، ٹائم چھُ واریاہ مختصر، علماء کرامن ہٕنٛز چھِ کثیر تعداد۔ اللہ تعالیٰ ہس کُن کرو یِہوٚے دعا، ربا، یہِ مجلس بناو سانہِ خٲطرٕ باعث نجات۔ اور یِم لمحات اسہِ تۄہہِ سۭتۍ یِن، یِمن لمحاتن منٛز کرو یِہوٚے کوٗشش، ربا، یہِ بوزو، عمل کرنٕچ دیٖزِ اسہِ توفیق۔ کیازِ عمل سے زندگی بنتی ہے، عملہِ سۭتی چھِ بنان زندگی۔ اگر علم آسٮ۪س، عمل آسٮ۪س نہٕ کینٛہہ، یہِ علم چھُ بے فٲیدٕ، یہِ علم چھُ بے سوٗد۔ اتھ علمس چھُ ضروٗری کمہِ چیٖزٕچ؟ عملہِ ہٕنٛز۔ تہٕ گویا عملہِ سۭتی چھِ زندگی بنان۔ علامہ اقبال کران بیان، دپان، عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی، یہ خاکی اپنی فطرت سے نہ نوری ہے نہ ناری ہے۔ گوٚو اکھ انسان ییٚمہِ ساتن پننِس پانس سۭتۍ پانے محاسبہ کرِ، پننِس پانس پانے کتھ کرِ، پننِس وجودس سۭتۍ، ییٚمۍ پنُن پان پرزنو، تٔمی پرزنو ذاتِ پاکہِ حضرت اللہ۔ اوے علمدار ملک کشمیر رحمت اللہ علیہ کرن بیان، دپان، نفس دِتِکھ اورے میٖنِتھ۔ نفس دِتِکھ اورے میٖنِتھ۔ گژھکھے ژیٖنِتھ، کرکھ نہٕ فوت۔ وٕچھ کیٛاہ فرمو علمدار۔ دپان، یِم نفس ژےٚ تہٕ مےٚ اللہ تعالیٰ ہن عطا کٔرۍ، یِم دِتی ژےٚ تٔمۍ تورے میٖنِتھ۔ کۭتیاہ شاہ چھی ژےٚ کھالٕنۍ، کۭتیاہ شاہ چھی ژےٚ ترٛاوٕنۍ۔ گوٚو، یِم شاہ اَسہِ وٕنیُک تام ترٛٲے یا کھٲلۍ، یِم مۄکلے سانہِ زندگی ہٕنٛدۍ، یِم یِن نہٕ واپس۔ گوٚو، وۄنۍ یِم شاہ اَسہِ اللہ تعالیٰ ہن نصیٖبس تھٲے، اَسہِ چھِ وۄنۍ یِمنٕے شاہن کرٕنۍ کیٛاہ؟ رٲچھ، قدر۔ توے ووٚن علمدارن، دوٚپُن، نثر بابہٕ جنگل کھسُن گٔیم خٲمی۔ نثر بابہٕ جنگل کھسُن۔ جنگل کھسُن گٔیم خٲمی۔ مےٚ ہا دوٚپ، یہِ چھِ بٔڑ عبادت۔ ہاے، ہاے، ہاے۔ جنگل کھسُن گٔیم خٲمی، مےٚ دوٚپ، یہِ چھِ بٔڑ عبادت۔ بٔڑ عبادت۔ مگر ہا، یہِ ٲس بٔڑ بدنٲمی، سر ٲس کرٕنۍ کُنی کتھ۔ ہاے، ہاے، ہاے۔ دوٚپنس، یا ٲس بٔڑ بدنٲمی، مگر سر ٲس کرٕنۍ کُنی کتھ۔ گوٚو، اکھ انسان یُس کائناتس اللہ تعالیٰ ہن سوٗز، أمِس چھِ ذمہٕ دٲری۔ اسہِ آے از یتھ محفلہِ اندر، شانِ صحابہ کانفرنسہِ اندر، اگر تُہۍ یِمن صحابان ہُنٛد طریٖقہٕ وٕچھِو، یِمن ہُنٛد طریٖقہٕ کیٛاہ چھُ روٗدمُت۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚمِس تاجدار علیہ الصلوۃ والسلامن فرمو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، سُہ آسہِ ہا کُس؟ فاروق اعظم۔ تیٚلہِ ؤنِو سٲری، سُہ آسہِ ہا سیدنا فاروق اعظم۔ حدیثن منٛز آمُت، دپان، یپٲرۍ فاروق اعظم چھُ اوسمُت پکان، تپٲرۍ چھُ شیطان اوسمُت وتھٕے ڈالان۔ اللہ۔ شیطان اوس نہٕ تمہِ وتہِ پکان۔ گوٚو، ییٚمِس خوف آسہِ کٔمۍ سُنٛد؟ سیدنا فاروق اعظم سُنٛد، یُس دُنیاہس چھُ ڈالان، یُس تمامن چھُ ڈالان، مگر سُہ چھُ پنٕنۍ وتھ ڈالان کٔمِس وٕچھِتھ؟ شیطانس۔ فاروق اعظم سُنٛد شان وٕچھ کیٛاہ چھُ، عظمت وٕچھ کیٛاہ چھُ، وقار وٕچھ کیٛاہ چھُ، مرتبہٕ وٕچھ کیٛاہ چھُ۔ فرماوان، یِہوٚے امیر المومنین، ییٚلہِ بہٕ قرآنِ مجیدٕچ اوسُس کیٛاہ کران؟ تلاوت۔ امہِ منٛز اوسُس پران، کُنہِ ساتن ٲس مےٚ یِوان عذابٕچ آیت، ٲخرتٕچ آیت۔ فاروق اعظم دپان، بہٕ اوسُس یکدم کران قرآنِ مجید بند، اتی اوسُس لاگان ودُن۔ کیٛاہ اوسُس لاگان؟ ژٕ وٕچھ شان کیٛاہ چھِ۔ حضوٗرو فرموو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، سُہ کُس آسہِ ہا؟ نبی تاجدار علیہ السلامن چھُ دُنیاہس منٛز دِژمٕژ جنتٕچ بشارت، دوٚپُن، "میرے عمر، جا تو جنتی ہے۔" سبحان اللہ۔ نبی تاجدار علیہ السلامن فرموو، دوٚپُن، یپٲرۍ فاروق اعظم پکان، تپٲرۍ چھُنہٕ شیطانٕے پکان۔ یہِ کِژھ عظمت چھِ؟ یہِ کیُتھ وقار چھُ؟ یہِ کیُتھ مرتبہٕ چھُ؟ نصف دُنیاہس چھُ کران بادشاہت، حکومت، حکمرٲنی حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ وۄنۍ کیُتھ مقام چھُ أمِس؟ وۄنۍ کِژھ بُلندی چھِ أمِس؟ لیکن دپان، ییٚلہِ بہٕ قرآنِ مجیدٕچ کیٛاہ اوسُس کران؟ تلاوت۔ امہِ پتہٕ ییٚلہِ بہٕ قرآنِ مجید منٛز اوسُس عذابٕچ کیٛاہ بوزان؟ آیت، چاہے بوزان اوسا یا تلاوت اوسا کران۔ امیر المومنین، ژٕ کیٛاہ اوسُکھ کران؟ دپان، قرآن اوسُس بند کران تہٕ لاگان اوسُس کیٛاہ؟ ودُن، اوٚش تراوُن اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر۔ أمِس یِوان پنٕنۍ یار، "اے امیر المومنین، آپ کیوں رو رہے ہو؟" دوٚپنکھ، "اللہ کا عذاب برحق ہے۔" بے شک۔ خداے سُنٛد عذاب چھُ برحق۔ برحق۔ چھا اذان؟ صلی اللہ علیہ وسلم۔ أشهد أن محمد رسول الله صلى الله عليه وسلم. صلى الله عليه وسلم، أشهد أن محمد رسول الله. لا حول ولا قوة إلا بالله. حي على حي على الصلاة. لا حول ولا قوة إلا بالله. لا حول ولا قوة إلا بالله. لا حول ولا قوة إلا الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته وارزقنا شفاعته يوم القيامة، إنك لا تخلف الميعاد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. تُہۍ تھٲیزیو تشریف، انشاءاللہ نماز گژھِ باجماعت ییٚتی ادا۔ تہٕ انشاءاللہ المستعان، اللہ تعالیٰ کرِ خیر۔ تو چونکہ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن ہٕنٛز شان کٔر پانے بیان کٔمۍ؟ ذاتِ پاکِ حضرت۔ یِمو منٛز چھُ حضرت سیدنا فاروق اعظم رضی اللہ عنہ۔ ییٚلہِ قرآن مجیدٕچ کیٛاہ اوس کران؟ تلاوت۔ امہِ منٛز ییٚلہِ یہِ پران اوس کیٛاہ؟ عذابٕچ آیت، یعنی ٲخرتٕچ آیت، ٲخرت کِس دُنیاہس متعلق۔ فرماوان، یہِ اوس قرآن مجید کیٛاہ کران؟ بند کران۔ امہِ پتہٕ اوس ودان زار و قطار، واریاہ زیادٕ۔ أمِس آیہِ پنٕنۍ یار، امیر المومنین، ژٕ کیٛازِ چھُکھ یوٗت ودان؟ دوٚپنکھ، خۄداے سُنٛد عذاب چھُ برحق، یعنی تتھ چھُنہٕ کٕہٕنۍ شک و شبہ۔ ادٕ ژٕ کیٛازِ چھُکھ ودان؟ فرمان، یوٗت اوس حضرت سیدنا امیر المومنین رضی اللہ عنہ ودان، یہِ اوس ودان ودان گژھان بے ہوش۔ کیٛاہ اوس گژھان؟ ودان ودان اوس گژھان بے ہوش۔ پتھر اوس یِوان لاینہٕ حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اے امیر المومنین، کیٛاہ وجہ، کیٛاہ دلیل؟ دپان ییٚلہِ بیدار اوس گژھان، زمین پٮ۪ٹھ اوس گاسہٕ تُلان، اتہِ اوس ونان پروردگار عالمینس، اے میانہِ خدایہِ، اے میانہِ رب العالمین، بہٕ کیٛازِ زایس پننہِ ماجہِ، بہٕ کیٛازِ آیس کائناتس؟ یوٗت اوس کھوژان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ کہندِس عذابس؟ ذاتِ پاکہِ حضرت اللہ، یعنی کہ نبی تاجدار علیہ السلامن ٲسٕس یورے دِژمٕژ جنتٕچ بشارت تہِ۔ دوٚپُن، اگر دُنیاہس منٛز کانٛہہ جنتی انسان آسہِ وُچھُن، تُہۍ ترٛٲیزیو نظر حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہس کُن، کیٛازِ یہِ چھُ جنتی انسان۔ لیکن یِہوٚے تُلان زمین پٮ۪ٹھ گاسہٕ، دپان، میانہِ خدایہِ، بہٕ کیٛازِ زایس پننہِ ماجہِ؟ گاسہٕ تُلان، دپان، واے رب، بہٕ ہسا یِہوٚے گاسہٕ، قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے، مےٚ کھیٚیا یِم جانور تہٕ مےٚ لگہِ ہا نہٕ حسابٕے۔ توے ووٚن میٲنۍ علمدار ملکِ کشمیر رحمت اللہ تعالیٰ علیہ، فرمووُن، تمہِ نارٕ سوٗر گژھی کوہن تہٕ بالن، بدکارن وارِ رٔٹِتھ پکناون، نافرمانن افسوس کھیاوِ، تتہِ ہا دپہم زاس کتھ کیُتھ۔ ہتا میانہِ انسان، میانہِ جوان، میانہِ بایہِ، وقتٕکۍ انسان، تلا کر غور و فکر۔ علمدارا فرماوان، تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن۔ دوٚپُن، سۄ گرمی چھِ واریاہ خطرناک، سۄ تپش چھِ واریاہ خطرناک، سُہ قیامتُک دۄہ چھُ واریاہ خطرناک دۄہ۔ اللہ تعالیٰ فرمان، نبی تاجدار علیہ الصلوۃ والسلامن فرمو، دوٚپُن، ییٚلہِ آفتاب آسہِ گۄناہ گارن کلن نزدیٖک، کتہِ آسہِ؟ نزدیٖک۔ کمن؟ گۄناہ گارن، عٲب دارن، بدکارن، عٲدی شرابن، بدکار انسانن، زنا کرن والٮ۪ن، گۄناہ کرن والٮ۪ن، اپُز ونن والٮ۪ن۔ ییٚلہِ آفتاب کتہِ آسہِ؟ کلن نزدیٖک۔ وٕنکٮ۪ن کتہِ چھُ آفتاب؟ دٔپِو کروڑ ہا میٖل دوٗرِ۔ وَن بۄنہٕ کنہِ چھا گرمی برداشت گژھان؟ وَن یہِ گرمی چھا برداشت گژھان؟ تاجدارن فرمو، ییٚلہِ یِہوٚے آفتاب آسہِ گۄناہ گارن کتہِ؟ کلن نزدیٖک۔ تلہٕ آسہِ زمیٖن ترام، یہِ آسہِ نہٕ میٚژِ ہیوٗ زمیٖن کینٛہہ، زمین تانبے کی ہوگی، آفتاب گناہ گاروں کے سر پر ہوگا۔ اما یِم کیٛاہ کرن؟ العطش، العطش آسن کران۔ قرآن مجیدن کوٚر بیان، یوم یفر المرء من اخیہ، تمہِ دۄہ پرزنایہِ نہٕ پنُن بوے پننِس بٲیِس۔ ہتا وقتٕکۍ میانہِ جوان، علمدارا فرماوان، تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، بدکارن وارِ پکناون توٚتُے۔ اے وقتٕکیو جوانو، میانیو عزیزو، تلا کر یِمن علمدار سٕنٛدٮ۪ن کلامن تہِ پٮ۪ٹھ عمل۔ آ میانہِ جوان، فرمووُکھ، گۄناہ گارن آسہِ آفتاب کلن نزدیٖک۔ یِم دپن، سانہِ خدایہِ، اسہِ کر تہٕ ییٚمہِ عذاب منٛز نٮ۪بر، اسہِ کر تہٕ ییٚمہِ سختی منٛز نٮ۪بر۔ اللہ تاجدارن فرمو، ہیٚرِ تہِ آسہِ گرمی تہٕ بۄنہٕ تہِ آسہِ گرمی۔ ییٚمِس ییٖتیٛاہ گۄناہ آسن، سُہ تیٖتِس عرقس منٛز گژھِ گرفتار۔ کٲنٛسہِ آسن گۄڈن تام گۄناہ، کٲنٛسہِ آسن کۄٹھٮ۪ن تام گۄناہ، کٲنٛسہِ آسن تنٮ۪ن تام گۄناہ، کٲنٛسہِ آسہِ میٲنۍ پٲٹھۍ کلہٕ پٮ۪ٹھ گۄناہ، سُہ گژھِ اتھ عرقس منٛز مبتلا۔ تاجدار، یہِ عرق کمہِ آیہِ آسہِ؟ دوٚپُن، یہِ نہ آسہِ نہٕ ییٚمہِ دُنیاہُک عرق کینٛہہ۔ مےٚ دوٚپ، میانہِ نبی، یہِ کمہِ آیہِ آسہِ یہِ عرق؟ فرمووُکھ، یہِ عرق آسہِ گرٛٮ۪کُن عرق، یہِ عرق آسہِ بڑٕ خطرناک۔ ییٚمِس یہِ عرق یی، اللہ اللہ، تٔمِس وسہِ امہِ عرقہٕ سۭتۍ مسلہٕ بۄن، یہِ گژھِ بۄنہٕ کنہِ زمیٖنس پٮ۪ٹھ جمع، اتھ جسمس پٮ۪ٹھ روزن أڈجہِ یاژٕ۔ یہِ دپہِ، میانہِ خدایہِ، مےٚ کڑ تہٕ ییٚمہِ عذاب منٛز نٮ۪بر۔ اے میانہِ رۄبہٕ، مےٚ کڑ تہٕ ییٚمہِ عذاب منٛز نٮ۪بر۔ رۄب دپٮ۪س، ژٕ گوٚکھ سُے انسان، ییٚمۍ نہٕ میٲنِس کلامس پٮ۪ٹھ عمل کٔر، ییٚمۍ نہٕ قرآنِ مجیدس پٮ۪ٹھ عمل کٔر۔ مےٚ ونیمے، ولا تقربوا الزنا انه كان فاحشة۔ وساء سبیلا۔ مےٚ دپیمے یُتھ نہٕ اتھ گۄناہ گٲری قریب گژھکھ، مگر ژٕ ہا گوکھ، ژےٚ نا مونُتھ نہٕ أمِس پروردگار۔ رب چھُے دپان، مےٚ دپیمے حافظوا علی الصلوات، حفاظت کر نمازن، مگر ژےٚ نا کٔرٕتھ نہٕ میانہِ جوانا، میانہِ عزیزا، میانہِ بایا۔ قرآن مجیدا کرن بیان، یا ایھا الذین آمنوا، اے ایمان انن والو، انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ دوٚپُن، یُس ہا یہِ شراب چھُ، یُس ہا یہِ زار گِنٛدُن چھُ، یُس ہا یہِ بت پرستی چھِ، یُس ہا یہِ پانہٕ ؤنۍ تُہۍ شرط و شرائط لگاوان چھُو، اہن حظ، میانہِ خدایہِ دوٚپُن، یِم سارے کامہِ چھے شیطان سٕنٛز۔ من عمل الشیطان۔ ییٚمۍ شراب چیوٚو تہٕ کٔمۍ سٕنٛز عمل کٔرٕن؟ تلا وَن میانہِ جوان، ییٚمۍ شراب چیوٚو تہٕ شیطان سٕنٛز عمل کٔرٕن۔ ییٚمۍ موبایلس پٮ۪ٹھ وۄنۍ گیمہٕ گِنٛزٕ، زار گِنٛدُن، اللہ اللہ۔ ییٚمۍ جوانن میٲنۍ پنُن زٔمیٖن ژھُن کٕنِتھ اتھ زارس پٮ۪ٹھ، ییٚمۍ جوانن میٲنۍ پننہِ خاندارنہِ ہُنٛد سۄن ژھُن کٕنِتھ أتھۍ زارس پٮ۪ٹھ، ییٚمۍ جوانن میٲنۍ پننہِ ماجہِ ہُنٛد سۄن ژھُنُن ژوٗرِ نِتھ أتھۍ زارس پٮ۪ٹھ۔ مےٚ دوٚپ، مےٚ وَنتا یہِ جوان کیٛاہ کرِ؟ ہا جوانو، ربا چھُے فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والو، انما الخمر والمیسر، دوٚپُن، یُس ہا یہِ زار چھُے، بیٚیہِ یُس ہا یہِ زار گِنٛدُن، شراب چیوٚن چھُے، یِم ہا چھے کٔمۍ سٕنٛز کامہِ؟ کیٛازِ ربا چھُے یژھان ژےٚ بچاوُن، ربا چھُے یژھان ژےٚ دوٗر تھاوُن یِمو کامیو نِش۔ کیٛازِ اَمہِ سۭتۍ چھُے دُنیٲوی نۄقصان تہِ تہٕ اُخروی نۄقصان تہِ۔ دُنیاہَس منٛز چھُکھ نہٕ نہ روزان گرٕ کانٛہہ تہٕ نہ روزان گاڈ کانٛہہ، نہ چھُے سماجس منٛز کانٛہہ عزت، نہ چھُے ویلیو، نہ چھُے کانٛہہ مرتبہٕ، نہ چھُے کانٛہہ مقام، مگر پھر بھی تو اسی کام کے قریب جاتا ہے، پھر بھی تو جوا کھیلنے کے لیے تیار ہوتا ہے، شراب پینے کے لیے تیار ہوتا ہے، بدکاری کرنے کے لیے تیار ہوتا ہے۔ ہتا اسے کلمہٕ پوٚر، کلمہٕ پرنُک مطلبٕے گوٚو یی، اے میانہِ خدایہِ، یہِ بہٕ ژٕ وۄنۍ ونکھ بہٕ کرے تی، تمہِ نٮ۪بر نیرے نہٕ بہٕ کینٛہہ، یعنی وۄنۍ چمے نہٕ بہٕ شراب کینٛہہ، وۄنۍ گِنٛدے نہٕ بہٕ زار کینٛہہ، وۄنۍ کرے نہٕ بہٕ بت پرستی کینٛہہ، وۄنۍ کرے نہٕ بہٕ میانہِ خدایہِ شرط و شرائط لاگے نہٕ کینٛہہ۔ رب چھُے فرماوان، من عمل الشیطان، یِم سارے کامہِ چھے کٔمۍ سٕنٛز؟ شیطان سٕنٛز۔ اے میانہِ رب، وۄنۍ کیٛاہ کرو؟ فرمون، فاجتنبوه لعلکم تفلحون۔ رب دپان، ژٕ بچ یِمو کامیو نِش، ژٕ کر یِمو کامیو نِش دوٗری اختیار، ژٕ کر یِمو کامیو نِش کنارہ کشی۔ میانہِ ربا، کیٛازِ؟ دوٚپُن، میرے لیے نہیں، بلکہ تو کامیاب ہو جائے گا۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت۔ رب دپان، اگر ژٕ شراب چکھ، بہٕ چھُسے تیٚلہِ تہِ خۄداے۔ سُہ چھُنہٕ حظ تیٚلہِ تہِ خۄداے؟ اگر کانٛہہ زار گِنٛدِ، سُہ چھُ تیٚلہِ تہِ خۄداے۔ اگر کانٛہہ بدکٲری کرِ، سُہ چھُ تیٚلہِ تہِ خۄداے۔ اگر کانٛہہ بے حیٲیی کرِ، سُہ رب چھُ تیٚلہِ تہِ ربٕے۔ رب دپان، بہٕ چھُس رب ذوالجلال۔ اگر کانٛہہ ثواب کرِ، سُہ دپان، بہٕ چھُس تیٚلہِ تہِ پروردگار۔ اگر کانٛہہ نیکی کرِ، سُہ دپان، بہٕ چھُس تیٚلہِ تہِ پروردگار۔ میانہِ رب تیٚلہِ دپان، میرے لیے نہیں، میں خدا ہوں، میری خدائیت میں کوئی کمی آنے والی نہیں ہے، بلکہ لعلکم تفلحون۔ اگر تو شراب نہیں پیے گا، کامیاب تو ہو جائے گا۔ بے شک، سبحان اللہ، نعرہ تکبیر۔ کامیاب تو ہو جائے گا۔ اللہ کا راستہ پکڑو میرے عزیزوں، میرے جوانوں، میرے بزرگوں۔ علمدارن فرمو، تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، بدکارن وارِ رٔٹِتھ پکناون توٚتُے نافرمان۔ افسوس کھیاون تتہِ ہا دپہن زاس کتھ کیو۔ اویا میون فاروق اعظم رضی اللہ عنہ فرماون، دپان، میانہِ خدایہِ، بہٕ کیٛاہ کیازِ بنووتھس امیر المومنین؟ بہٕ کیازِ زایَسٕے نہٕ پننہِ ماجہِ؟ قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے، رب لاگہِ ہم نہٕ حسابٕے۔ خداے سٕنٛز پکڑ چھِ واریاہ خطرناک۔ إن بطش ربك لشديد۔ رب دپان، میٲنۍ پکڑ چھِ بڑٕ مضبوٗط تہٕ خطرناک۔ رب چھُے دپان، ثم لتسألن يومئذ عن النعيم۔ ہتا جوان، ییٚمہِ دۄہ بہٕ ژےٚ ہر کُنہِ نعمتس متعلق کرے سوال۔ بے شک۔ ییٚمہِ دۄہ بہٕ ژےٚ ہر کُنہِ نعمتس متعلق کرے سوال۔ کرے سوال۔ رب چھُے دپان، مےٚ دِژمے أچھ، یِمن أچھ متعلق کرے بہٕ سوال۔ مےٚ دِتمے کن، یِمن کنن متعلق کرے سوال۔ یعنی یۄس تہِ نعمت ژےٚ خداین دِژنَے، یِمن نعمتن متعلق کری اللہ تعالیٰ سوال۔ وۄنۍ کر پانے ژٕ خیال، مےٚ کۭژاہ نعمژٕ کرِ خداین عطا۔ اللہ رب العزت فرماوان، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ اگر تُہۍ میانٮ۪ن نعمتن یژھِو شمار کرُن، تم شمار نہیں کر سکو گے، اتنی میری نعمتیں ہیں۔ رب دپان، عزت دیُتُے مےٚ، وقار دیُتُے مےٚ، مرتبہٕ دیُتُے مےٚ، ویلیو دیُتُے مےٚ، سماجس منٛز دیُتُے مےٚ ژےٚ بڑٕ مرتبہٕ، لیکن وۄنۍ ییٚلہِ یِہوٚے خدا چھُے ژےٚ بُلاوان، حي على الصلاة، حي على الفلاح۔ رب چھُے دپان، اب تجھے میرا نام، میرا فریاد آ رہا ہے، میری فریاد آ رہی ہے، او میرے بندو، آ جاؤ، اب کامیابی تجھے سڑکوں پہ نہیں ملنے والی، اب کامیابی تجھے بازاروں میں نہیں ملنے والی، اب کامیابی تجھے باغیچوں میں اور ان باغاتوں میں نہیں ملنے والی۔ میرے مولا، یہ کامیابی کہاں ملنے والی ہے؟ اللہ نے فرمایا، اگر یہ کامیابی ملے گی تو یہ اللہ کے گھر میں ملے گی۔ علمدار۔ اللہ اکبر۔ یا رسول اللہ۔ یا علی۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، ؤلِو کٔرِو یتھ کامیٲبی رٲچھ۔ علمدار چھُے فرماوان، دِل چھُے گاڈ پٲٹھۍ ہوٚکھمو تھاوُن، ذِکرِ ہُنٛد پوٗنۍ دیٖس لَسیو تَوَے۔ اَسہِ نا قرآنس سۭتۍ دِل لگان، وجہ چھُ دِل چھُ گوٚمُت سیاہ۔ اَسہِ نا نمازن کُن دِل لگان، وجہ چھُ دِل چھُ گوٚمُت سیاہ۔ علمدار چھُے فرماوان، نماز چھے زمیٖنس پھل زن وَوُن۔ نماز چھے زمیٖنس پھل زن وَوُن، ادٕ بُچھ نٮ۪نٛدٕ کٔرٕس کھسیو تَوَے۔ دوٚپنَے، وَلا اے جوان، اے انسان، اے کلمہٕ پرن والہِ، اے خداے سٕنٛدِ بندٕ، تلا ولہٕ یہِ کر ذِکر کٔمۍ سٕنٛز؟ پروردگار۔ دِل چھُے گاڈ تۄہہِ ہوٚکھمو تھاوُن، ذِکرِ ہُنٛد پوٗنۍ دِل لَسیو تَوَے۔ دوٚپُن، اگر یہِ گاڈ اَمہِ آبہٕ منٛز نٮ۪بر کڑہون، سۄنہٕ سٕنٛدِس مکانس منٛز تھاوہون، وَن قرار یی سا، سکوٗن یی سا، اطمینان یی سا؟ مےٚ دوٚپ، میانہِ رۄبا، کیازِ؟ میانہِ علمدار، کیازِ؟ دوٚپُن، أمۍ سٕنٛز اصل جاے چھِ آب۔ بے شک۔ أمۍ سٕنٛز اصل جاے کتہِ؟ آب۔ یِتھے پٲٹھۍ یُس مومن چھُ آسان، بے شک۔ یُس مومن چھُ آسان، یُس ایمان وول چھُ آسان، تقویٰ وول چھُ آسان، أمۍ سٕنٛز اصل جاے چھِ مسجد۔ بے شک، سبحان اللہ۔ أمۍ سٕنٛز اصل جاے چھِ یِمے ذِکرِ ہٕنٛز محفل۔ یہِ چھُ یِمن ذِکرِ ہٕنٛزن محفلن منٛز یِوان، خداے سُنٛد ذِکر کران، اللہ تعالیٰ سُنٛد یاد کران۔ رب فرماوان، "واذكر اسم ربك وتبتل إليه تبتيلا۔" ییٚلہِ میٲنۍ ذِکر کٔرِو، یہِ ذِکر کٔرۍزیو تَمہِ آیہِ، اَتھ منٛز گژھِ نہٕ وۄنۍ دُنیٲوی خیال آسُن۔ بے شک، سبحان اللہ۔ اَتھ منٛز گژھِ نہٕ وۄنۍ دُنیٲوی فِکر آسٕنۍ کینٛہہ، اَتھ منٛز گژھِ نہٕ وۄنۍ دُنیٲوی غرض و غایت آسُن کینٛہہ۔ اَوَے وَن علمدار۔ سبحان اللہ۔ یَتھ چھُنہ ناوٕے صوت الاولیاء۔ بے شک۔ چھُ تَوَے یِوان یِمن ؤلین ہٕنٛدۍ کلام بار بار زبٲنۍ پٮ۪ٹھ۔ اَوٕ علمدار فرماوان، کُس آو ژےٚ کُن؟ بے غرضے۔ کس آسہِ دِلس تِژھ وُسعت جنتٕکہِ ہوسے، دوزخ لیٚکھٕنۍ بے، دَے سُنٛد چھُ کران عبادت۔ دوٚپُن، ہتا ییٚلہِ تِم مومِن چھِنا یِوان، تِم چھِنہٕ اَمہِ غرضہٕ یِوان، أسۍ گژھو جنتس۔ اے میانہِ علمدار، تیٚلہِ دوٚپُن، تِم دپان، اَسہِ گژھِ رٲضۍ گژھُن پروردگار۔ ییٚلہِ رٲضۍ گوٚو پروردگار، ییٚلہِ رٲضۍ گوٚو رب ذوالجلال، جنت میلنا پانے، بے شک۔ جہنم نِش میلنا آزٲدی پانے۔ اللہ، اللہ، تِمنٕے متعلق کوٚر قرآنن بیان، ارجعی الی ربک راضیۃ مرضیہ فادخلی فی عبادی وادخلی جنتی۔ سبحان اللہ، نعرہ تکبیر۔ بیدٲری ہُنٛد سبیل سٲری، نعرہ رسالت۔ وۄنۍ چھِ پٔتۍ کِنۍ واریاہ شۄنٛگِتھ، نعرہ رسالت۔ ہر صحابی نبی جنتی، جنتی۔ ہر صحابی نبی جنتی، جنتی۔ تو وقت کیو میانیو عزیزو، میانیو بزرگو، میانیو دوستو، کُس آو ژےٚ کُن بے غرضے؟ اولیاء کٔر کٲم تہٕ کٕہٕنٛزِ خٲطرٕ، انبیاء کٔر کٲم تہٕ کٕہٕنٛزِ خٲطرٕ، صحابہ کٔر کٲم تہٕ کٕہٕنٛزِ خٲطرٕ۔ تو مومنن تہِ پزِ کٲم کرٕنۍ کٕہٕنٛزِ خٲطرٕ؟ خداے سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ رضا آسہِ نا، رضا آسہِ نا اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کانٛہہ تہِ کٲم، یہِ کٲم چھُ دۄہ کھۄتہٕ دۄہ بُلندی کُن نمان، یہِ چھُ دۄہ کھۄتہٕ دۄہ عروجس کُن نمان، یہِ چھُ دۄہ کھۄتہٕ دۄہ، اللہ تعالیٰ چھُ یِمن کامٮ۪ن دۄہ کھۄتہٕ دۄہ کامیاب کران۔ توے ووٚن علمدارن، کُس آو ژےٚ کُن؟ کس آسہِ دِلس تیٖژ وُسعت جنتٕکہِ حوصلہٕ، دوزخٕنۍ بے، دَے سُنٛد چھُ کران عبادت۔ ییٚلہِ نماز پرکھ، دٔپۍ مےٚ گژھِ رٲضۍ گژھُن خۄدا۔ بے شک۔ مےٚ کیٛاہ دُنیاہس کرُن؟ بے شک۔ دُنیہٕکۍ خلق کیٛاہ ونان، مےٚ چھُنہٕ تِمن ہٕنٛز پریشٲنی۔ کینٛہہ۔ مےٚ گژھِ رٲضۍ گژھُن کُس؟ پروردگار۔ پروردگار۔ پتہٕ چھنہٕ کٲنٛسہِ جواب دِنٕچ ضرورت آسان کینٛہہ۔ بے شک۔ بس، راضی گژھِ آسُن پروردگار۔ بے شک۔ رٲضۍ تھٲوِن ذاتِ ذوالجلال حضرت اللہ۔ ییٚلہِ سُہ رٲضۍ گوٚو، ژٕ گژھکھ کامیاب پانے، ژےٚ میلی کامیٲبی پانے، ژےٚ گژھی پانے رٲضۍ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اوے آو وننہٕ قرآن مجیدس منٛز کران پروردگار بیان، دپان دنیا میٲنِس دربارس منٛز چھُنہٕ تِمن عزت، تِمن ویلیو، یِم بڑٮ۪ن بڑٮ۪ن محلن منٛز چھِ بیہوان، مکانن منٛز چھِ بیہوان، اے سی گاڑٮ۪ن منٛز چھِ نژان، مگر خداے چھُ گوٚمُت کیٛاہ؟ مُشتٕے۔ ربا، چٲنِس دربارس منٛز کمن چھُ عزت؟ فرمووُن، ان اکرمکم عند اللہ اتقاکم۔ میٲنِس دربارس منٛز چھُ تِمن عزت، تِمن ویلیو، تِمن وقار، جو دنیا میں سب سے زیادہ متقی اور پرہیزگار ہوگا۔ یہوے چھُ پیغام صوت الاولیاء۔ بے شک، سبحان اللہ۔